لگیا پانو، گوٚو سورُے، روزٕ دٲرِ دٲرِ گوٚو سورُے۔ نو میانہِ خۄدایا، نو پگہٕے گٔژھ وۄنۍ عیٖد آسٕنۍ۔ نو مے پانس سوٗر گوٚو، نو مےٚ گوٚو میادس تہِ سوٗر تہٕ مےٚ گوٚو نرٮ۪ن زنٛگن تہِ سوٗر۔ نو مےٚ نَے روٗز وۄنۍ ہٮ۪کتھٕے۔ وۄنۍ یورے راج صٲب یی ہا، بہٕ دَپہَس، کیٛاہ وُچھ ژےٚ اَتھ فیس بُکَس، چھو پگاہ عیٖد کِنہٕ کِہیٖنۍ نہٕ؟ تہٕ بۄبے، ژٕ کیٛاہ مشورٕے وۄنۍ کران؟ ژےٚ روٚنُتھ نَے وۄنۍ سحر؟ اَہَن، ژٕ چھَکھ پانسٕے سۭتۍ کیٛاہ تام وَنان۔ رَنہِ سحر، اورَے روٚن لُکو ساروٕے سحر، بیٚیہِ پٔر اَسہِ مسجد منٛز تراویح۔ پگاہ نَے چھُے ییٚتہِ عیٖذ پیٖذ، پگاہ چھُے بیٛاکھ دۄہ دَرُن۔ نو راج صٲب لگیا ؤنِتھ، نو ییٚتہِ مذاق نو ٲسۍ کران، نو کانٛہہ چھُ آسان ہارٹ پیشنٹ، نو تٔمِس ہے سیوٚدُے ہارٹ اٹیک گژھِ۔ نو وَن وۄنۍ پوٚزُے، کیٛاہ چھُ وۄنۍ پگاہ عیٖدٕے چھا کِنہٕ بیٚیہِ چھُ پٔزۍ پٲٹھۍ بیٛاکھ دۄہ دَرُن؟ مسجد پٮ۪ٹھ کیٛاہ ووٚنُکھ؟ بیٚیہِ یَتھ فیس بُکَس پٮ۪ٹھ کیٛاہ ووٚنایَکھ؟ نو وٕچھ لگیو ؤنِتھ تہِ اَتھ فیس بُکسٕے نظر، وٕچھو کیٛاہ وَنن اَتہِ۔ تہٕ بابا، ژےٚ کیٛازِ چھُے نہٕ میون یقیٖن گژھان؟ نہ، اورَے ووٚن ساروٕے، پگاہ چھُ دَرُن بیٛاکھ دۄہ ماہِ رمضانُک۔ پگاہ نَے چھَنہٕ عیٖد ویٖد۔ نَے کر ژٕ یقیٖن میٛانٮ۪ن کَتھَن پٮ۪ٹھ، رَن ژٕ سحر۔ نو راج صٲب لگیو ؤنِتھ، نو ٲدِ چون بٕڈِ بب اوس دَپان، مےٚ وٕچھ ژٔنٛدٕر۔ نو تٔمۍ دوٚپ، ژٔنٛدٕر وٕچھُکھ؟ تہٕ تٔمۍ دوٚپ، بیٚیہِ وٕچھ مےٚ پنٛنیو أچھو تہِ۔ نو تیٚلہِ کیٛاہ اوس سُہ وَنان؟ تیٚلہِ اوس سُہ اَپزُے وَنان۔ مےٚ چھُنہٕ باسان سُہ کیٛاہ وَنہِ ہا گۄڈٕ اَپُز۔ نو اورٕ کر گۄڈٕ وارٕ معلوٗم۔ نو یِنہٕ پَتہٕ ضایع یوت گژھِ سُہ سحر۔ نہ وٕچھتھا بۄب، نہ ٹٲٹھِس ما پٮ۪وان ییٚمِس ستارنِس ییٚمِس لڑکس کُن نظر، نہ تٔمۍ ژھُن یہِ راتھٕے کھٔر کٔرِتھ۔ نہ کالہٕ ما آسہِ سُے کھوٚتمُت ژیٖرۍ، ٹٲٹھِس آسہِ تٔہنٛزِ کھرِ کُن پیٚمٕژ نظر، یوٚتام تٔمِس ژٔنٛدٕر آو بوزنہٕ۔ نہ نتہٕ کتہِ یی ہا کُل کٔشیٖرِ منٛز ٹٲٹھسٕے یوت ژٔنٛدٕر بوزنہٕ۔ نہ وٕچھ تہٕ لگے، نہ ژٕ چھُکھ اورٕ یِمے پھٕٹمٕتۍ کتھٕ ونان۔ نہ ژےٚ چھُسے بہٕ سیوٚدُے ونان، سیوٚد وٕچھ، پگاہ چھا وۄنۍ پٔزۍ پٲٹھۍ روزدر بِہُن کِنہٕ کِہیٖنۍ نہٕ۔ نہ ژٕ چھُکھ ونان اورٕ یِمے حجہِ کتھٕ۔ نہ مےٚ چھُنہٕ پانس ہٮ۪کتھٕے، مےٚ درٛاو یِہوے رٮ۪تھ۔ نہ مےٚ چھا باسان بہٕ ہٮ۪کہٕ وۄنۍ پگاہ روزدر بِہِتھ تیٚلہِ۔ تہٕ موجی، ییٚلہِ نہٕ ژےٚ یِمو 29 دۄہو سۭتۍ گوٚوُے کینٛہہ، نہ وۄنۍ کتہِ گژھی ژےٚ یِم اَکہِ دۄہ سۭتۍ؟ نہ یہِ آسہِ تھوٚمُت یاد، امہِ روزدٔری سۭتۍ چھُ گژھان ہُہ تہٕ روزدٔری سۭتۍ چھُ گژھان یہِ۔ نہ روزدٔری سۭتۍ حظ چھُ یِوان طاقت۔ نہ روزدٔری سۭتۍ نہ چھُ مران کانٛہہ۔ ژےٚ چھُتھے بوٗزمُت آز تام روزدٔری سۭتۍ موٗد کانٛہہ؟ نو لگیا ؤنِتھ کرٮ۪کھ نا کتھٕ۔ نو یہِ چھُکھ نا جوٲنی ہٕنٛدِس جوشس منٛز۔ نو ژےٚ کیٛاہ باسہِ نہٕ یِم دۄہس یِم فاقہٕ دِنۍ؟ نو ژےٚ آسی باسان یہِ یِہوے ژٕ کۄکر ژاس ہِش۔ نو یہِ زانہٕ بہٕ، مےٚ کُس فان چھُم گژھان پانس دۄہس۔ نو وات ژٕ میانہِ ایج، پتہٕ تری ژےٚ سمجھ سُہ نٲنۍ جنت گرِنۍ کیٛاہ ٲسٕم ونان۔ نَے اہنہِ بۄب، چٲنۍ کتھ ہا چھِ صحیح، بیٚیہِ لگے ژےٚ بہٕ صبرس۔ نَے آزٕکۍ یِم کٲشِرۍ یِم لونڈٕ، نَے یِم چھِ آسان خٲلی دھوٗلہِ کھاوٕے یوت۔ نَے مےٚ باسان ہتہٕ منٛز چھِ آسان 30% روزدر تہٕ 70% چھِ آسان دھوٗلہِ کھاو۔ نَے چون گوٚو تیٚلہِ تہِ فخرٕے، ژےٚ لگے بہٕ صبرس۔ نو لگیا ؤنِتھ، نو ژٕ کٔمِس سۭتۍ چھُکھ ونان؟ نو مےٚ چھَنہ پَے، نو مےٚ وٲتۍ وۄنۍ 64 ؤری وٕچھان۔ نو یِمن کٲشرٮ۪ن چھُ آسان گۄڈٕنِکٮ۪ن دۄہن نہ چِکہٕ چاو، یِم چھِنہٕ پَرَے تھاوان کینٛہہ۔ نو گۄڈٕنِکۍ زٕ ترٛےٚ دۄہ گٔے، پَتہٕ چھِ یِم دۄہلی آسان پھٹان أنٛدرٕ کَنۍ بَتہٕ۔